ییٚمۍ شہلووُے مےٚ جگر، یہِ چھُ رٮ۪تہِ انان 1.5 لچھ یا چھُ انان 80,000، یپٲرۍ تہِ صدرِ چند مٲلِس بران تہٕ یپٲرۍ تہِ بران۔ مول چھُ دپان، أمۍ شہلو مےٚ جگر۔ پتہٕ روٗد یہِ، یہِ کوٚر نہ حظ خراب یِمو، کمو حظ؟ کمو حظ؟ مولویو کوٚر نہ حظ یہِ خراب، یہِ لوٚگ نہ حظ مسجدن پتہٕ، أتھۍ درسگاہس پتہٕ۔ اکہِ دۄہ آسان زُہامہِ، بیٚیہِ دۄہ آسان کتہِ؟ رنٛگرٕ، بیٚیہِ دۄہ آسان ژۄڈرِ۔ تہٕ یہِ چھُنہٕ امہِ دیندٲری بغٲر بیٚیہِ کانٛہہ چیٖزا کران۔ أمۍ سُنٛد چھُے مےٚ سخ وَسہِ، یہِ لگہِ نہٕ کُنے۔ یہِ گوٚو نعوذ باللہ دربدر۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ نہ سا کتھ تہِ کٔرِو۔ کیٛاہ گوٚو؟ دیندار چھا دربدر گژھان؟ دربدر چھا گژھان؟ یہِ سونٛچ اوس خاندار کٲفر آسنہٕ باوجوٗد حضرت انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ عنہ سٕنٛدِ وٲلدس۔ تٔمۍ کوٚر 9 وُہرٕے دٲخل پنُن نیٚچوٗ تتھ مدرسس منٛز ییٚتہِ پرناون وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ وُہُر؟ 9 وُہُر۔ خدمت کٔژن ؤرین کٔرٕن؟ 10 ؤرین۔ وۄنۍ کٔژ وُہُر ووت یہِ؟ 19 وُہُر۔ یا اوس 9 وُہُر یا اوس 10 وُہُر۔ تُہۍ پٔرِو تاریخ۔ وۄنۍ ییٚلہِ یہِ 10 ؤرین گوٚو خدمت کران، امہِ پتہٕ اوس یہِ 19 وُہُر یا 20 وُہُر۔ أزِچ لینگویج۔ أتھۍ ایج منٛز چھُ یِوان کیریئر بناونہٕ، 12th پتے چھُ یِوان کمپیٹیٹو ایگزام کوالیفاے کرنہٕ۔ گوٚو امیُک مطلب، أمِس اوس کیریئر بناونُک پیریڈ یِہوٚے۔ موج آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ موج کٔمِس چھِ ونان۔ یِمن تہِ گوٚو دۄن بٲژن جھگڑٕ تہٕ اختلاف۔ اختلاف کتھ پٮ۪ٹھ گوٚو؟ اختلاف گوٚو نہٕ یتھ پٮ۪ٹھ کہِ نوٗن چھُ کم سِنِس۔ اختلاف گوٚو نہٕ ژےٚ چھے نہٕ تگان چاے بناوٕنۍ۔ سانٮ۪ن گرن منٛز چھِ أتھۍ پٮ۪ٹھ اختلاف۔ ژےٚ چھُے نہٕ ڈُوُن تگان، ژےٚ چھُے نہٕ بتہٕ تگان رنُن، ژےٚ چھُے نہٕ فلٲنۍ چیٖز تگان رنُن، فستٲنۍ چیٖز تگان رنُن، ژٕ چھکھ نہٕ پوٗرٕ ہاوُس وایِف، ژےٚ چھُے نہٕ تگان گرٕ سیٹل کرُن۔ اختلاف گوٚو، نیٚچوٗ کوٚرُتھ دربدر۔ یہِ چھُ ونان مول کٔمِس؟ خاندارنہِ۔ دربدر کیازِ کوٚرُتھ؟ یہِ کوٚرُتھ حوالہٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. اتل ما أوحي إليك من الكتاب وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. وقال النبي صلى الله عليه وسلم: إنما الأعمال بالخواتيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بہٕ چھُس کوٚرمُت غمو مارے، بہٕ کوٚت لارے خۄداوندا۔ بہٕ چھُس کوٚرمُت غمو مارے، بہٕ کوٚت لارے خۄداوندا۔ دٲدۍ لدٕ چھُس بہٕ بیمارے، بہٕ کوٚت لارے خۄداوندا۔ دٲدۍ لدٕ چھُس بہٕ بیمارے، بہٕ کوٚت لارے خۄداوندا۔ گدا آمُت چھُسے برتل، صدا بوزُم الہی جل۔ گدا آمُت چھُسے برتل، صدا بوزُم الہی جل۔ ژےٚ روٚس کاما مےٚ سہارے، بہٕ کوٚت لارے خۄداوندا۔ ژےٚ روٚس ما مےٚ کانٛہہ سہارے، بہٕ کوٚت لارے خۄداوندا۔ دٲدۍ لدٕ چھُس بہٕ بیمارے، بہٕ کوٚت لارے خۄداوندا۔ مےٚ کٔر غفلت جوٲنی منٛز، بہٕ روٗدُس نادٲنی منٛز۔ رۄب، مےٚ کٔر غفلت جوٲنی منٛز، بہٕ روٗدُس نادٲنی منٛز۔ گوٚوُم ضایع مےٚ لۄکچارے، بہٕ کوٚت لارے خۄداوندا۔ گوٚوُم ضایع مےٚ لۄکچارے، بہٕ کوٚت لارے خۄداوندا۔ بہٕ چھُس کوٚرمُت غمو مارے، بہٕ کوٚت لارے خۄداوندا۔ سٮ۪ٹھاہ ژےٚ نِش گوٚمُت چھُس دوٗر، بہٕ چھُس بے کس تہٕ بیٚیہِ مجبوٗر۔ سٮ۪ٹھاہ ژےٚ نِش گوٚمُت چھُس سُہ دوٗر، بہٕ چھُس بے کس تہٕ بیٚیہِ مجبوٗر۔ رۄبا چھُسَے واللہ بہٕ لاچارے، بہٕ کوٚت لارے خۄداوندا۔ چھُسَے واللہ بہٕ لاچارے، بہٕ کوٚت لارے خۄداوندا۔ مےٚ تتھ نِندرِ اندر ساوُم، مےٚ رویے مصطفیٰ ہاوُم۔ رۄبا مےٚ تتھ نِندرِ اندر ساوُم، مےٚ رویے مصطفیٰ ہاوُم۔ گوٚمُت دِل چھُم بے قرارے، بہٕ کوٚت لارے خۄداوندا۔ گوٚمُت دِل چھُم بے قرارے، بہٕ کوٚت لارے خۄداوندا۔ بہٕ دٲدۍ لد چھُس بیمارے، بہٕ کوٚت لارے خۄداوندا۔ الہی از گژھُم مہربان، کرُم وۄنۍ سہل تہٕ آسان۔ الہی از گژھُم مہربان، کرُم وۄنۍ سہل تہٕ آسان۔ سراسر چھُس خطا کارے، بہٕ کوٚت لارے خۄداوندا۔ سراسر چھُس خطا کارے، بہٕ کوٚت لارے خۄداوندا۔ بہٕ چھُس کوٚرمُت غمو مارے، بہٕ کوٚت لارے خۄداوندا۔ واجب الاحترام صدر محترم، صدر تحصیل جمعیت اہل الحدیث تحصیل چاڈورہ، دیگر نظمائے تحصیل جمعیہ، ذمہ داران حلقہ جمعیت ہذا، سامعین محترم و مکرم۔ اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری، درود و رحمت، درود و عظمت، درود و برکات اللہ بزرگ و برتر سٕنٛدٮ۪ن چُنیدٕ بندن، انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص آخری پیغمبر، رہبر، رہنما، وتہاوُک مرشد کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ برونٛہہ کہِ بہٕ کرٕ کینٛہہ گُزٲرِشات کتاب و سنت کہِ حوالہٕ، گۄڈٕ روزن میانہِ زٕ گُزٲرِشہِ، یِم فون ہٮ۪تھ چھِ، یِم کرن بند براہ کرم۔ گوٚبرا، فون وغیرہ کر سا گوٚبُر فون بند۔ فون وغیرہ، ییٚتہِ چھُ میٖڈیا، یہِ کرِ پتہٕ اپلوڈ انشاءاللہ۔ سٲری کرن فون بند، خیانت کرِ نہٕ کٕہٕنۍ، کٕہٕنۍ کرِ نہٕ ریکارڈ انشاءاللہ۔ مٲنوا تۄہہِ؟ ژوٗرِ ما کرِ کانٛہہ؟ نہ، سٲری کرن انشاءاللہ بند۔ دوٚیِم گُزٲرِش چھِ، جاے چھِ محدوٗد۔ اگر تُہۍ یُن گژھُن تھٲیِو، اژُن نیرُن تھٲیِو جٲری، تیٚلہِ گژھِ موضوعس خلل۔ ییٚمِس ییٚتھس جاے میلہِ، براہ کرم تھایہِ سُہ مُسلمان تٔتھی تشریٖف۔ انشاءاللہ کرن اتھ پٮ۪ٹھ تہِ مُسلمان عمل، انشاءاللہ۔ اکہِ عظیٖم رٮ۪تہٕ کہِ عظیٖم عبادت سۭتۍ گٔے أسۍ مستفیٖد۔ اکھ عظیٖم عبادت بجا اننہٕ پتہٕ، اللہ تعالیٰ سٕنٛدِس گرس منٛز دینی مجلس ہُنٛد سنٛز کرُن، یہِ چھُ اسہِ سارنٕے پٮ۪ٹھ تسُنٛدُے فضل، احسان تہٕ کرم۔ کیازِ؟ لا تحقرن من المعروف شيئا۔ فرمووُکھ، کانٛہہ تہِ نیکی گژھِ نہٕ زانٕنۍ ہلکہٕ، یُس تہِ موقعہٕ نیکی ہُنٛد فراہم کرِ رۄب، سُہ گژھِ غنیمت زانُن زندگی اندر، تمیُک گژھِ نفع حٲصِل کرُن مسلمان، فٲیدٕ حٲصِل کرُن مسلمان۔ ییٚمہِ عبادت نِش أسۍ فارغ گٔے، سۄ عبادت ٲس سٮ۪ٹھاہ عظیٖم تہٕ اعلیٰ۔ ییٚلہِ سنن نسائی کتاب الصیام چھِ کھولان، سیدنا ابو امامہ الباہلی رضی اللہ تعالی عنہ عرض کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیو طرقو چھُ یہِ حدیث مبارک آمُت کتب احادیثن منٛز۔ زٕ طرق کرٕ بہٕ تۄہہِ برونٛہہ کنہِ بیان۔ أمۍ کوٚر عرض، ای العمل افضل؟ کس عمل چھِ افضل عمل بارگاہ الہیس اندر؟ یہِ کوٚر عرض ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم ہو دیُت أمۍ سٕنٛدِس سوالس جواب۔ اکھ طرق چھُ یہِ، بیٚیہِ طرق، مرنی بعمل، مےٚ ؤنِو عمل۔ کس عمل؟ یدخلنی الجنہ، یس عمل بجا اننہٕ سۭتۍ بہٕ کوٚت واتہٕ؟ جنتس۔ یی چھُ یور یِنُک تہِ مقصد، کِنہٕ بیٚیہِ چھُ کینٛہہ؟ بس جنت گژھِ دیُن رۄب، جہنم نِش گژھِ دیُن نجات۔ أمۍ ووٚن، مرنی بعمل، مےٚ ؤنِو عمل ییٚمہِ سۭتۍ بہٕ جنت زینہٕ۔ جواب کیٛاہ اوس؟ علیک بالصوم۔ گوٚبُر میون، شفیق میون، اگر سۄ عمل چھے مطلوب ییٚمہِ سۭتۍ جنت دی پروردگار، رۄبہ یتھ جماعتس کر جنت عطا، سانٮ۪ن والدینن کر جنت عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر جنت عطا، سانٮ۪ن افرادِ خانن کر جنت عطا، یِم مسلمان گُزریمٕتۍ تِمن کر جنت عطا، یِم زندٕ اسہِ سان کر سارنٕے مسلمانن جنت نصیب۔ آمین۔ فرموہس، علیک بالصوم، ژےٚ چھے تیٚلہِ ضروٗری پننہِ زندگی اندر روزدٲری تھاوٕنۍ۔ کیازِ؟ فإنه لا مثل له۔ یہِ چھے سۄ عمل، اتھ عملہِ برابر چھے نہٕ بیٚیہِ کانٛہہ عمل۔ تھوڑا کٔرۍزیو تُہۍ مزاج پرٛزناونٕچ کوٗشِش، شریعتُک مزاج۔ ییٚلہِ تُہۍ مختلف احادیث پٔرِو پننہِ زندگی اندر یا بوٗزِو، تۄہہِ گژھِ شریعتُک مزاج نقش ذہنس اندر۔ متفق علیہ حدیث مبارک۔ راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، سئل رسول اللہ صلی اللہ علیہ وسلم، سوال آو کرنہٕ نبی رحمت صلی اللہ علیہ وسلم، ای العمل افضل؟ کس عمل چھُ افضل؟ یہِ چھُ اکھ حدیث، بیاکھ تہِ چھُ متفق علیہ حدیث مبارک۔ تتھ چھُ راوی عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ۔ عرض کوٚر سٲیلن، ای العمل احب الی اللہ؟ کس عمل چھِ ٹٲٹھ در دربارِ حضرت اللہ؟ بظٲہِر چھُ سوال کُنُے، مگر رسول اللہ صلی اللہ علیہ وسلمو دیُت مختلف مواقعن پٮ۪ٹھ سٲیلہٕ سٕنٛدٮ۪ن جواب مختلف۔ أکِس دیُتُکھ اکھ جواب، بیٚیِس دیُتُکھ بیٛاکھ جواب، بیٚیِس دیُتُکھ بیٛاکھ جواب۔ یُس وۄنۍ کمزور آسہِ، سُہ ہیٚکہِ ؤنِتھ، تیٚلہِ ما چھُ احادیثن منٛز پانہٕ ؤنۍ کنٹراڈکشن؟ تیٚلہِ ما چھُ نعوذ باللہ تضاد؟ مگر نہ، شریعتُک مزاج چھِ پرٛزناونٕچ کوٗشِش، کیٛازِ شریعت چھُ نبض شناس۔ ییٚمۍ صاحبن ییٚمہِ مزاجہِ سوال کوٚر، تٔمِس کوٚر اتھ مزاجس یورٕ نسخہٕ پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس صاحب ییٚمہِ کمزوری ہُنٛد شکار اوس، تٔمِس کوٚر تمہِ کمزوری ہُنٛد علاج پیش نبی رحمت صلی اللہ علیہ وسلم۔ أکۍ ووٚن، "أي العمل أفضل؟" پیغمبر کریم صلی اللہ علیہ وسلم کیٛاہ دیُت جواب؟ "عليك بالصوم، عليك۔" بیٚیہِ تہِ کوٚر یِہوٚے سوال، أمِس تہِ دیُت جواب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، "الإيمان بالله ورسوله۔" ساروی کھۄتہٕ بٔڑ عمل چھِ ایمان انُن رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلم۔ بیٚیہِ کوٚر سوال، "أي العمل أحب إلى الله؟" کۄس عمل چھِ محبوب در دربارِ حضرت اللہ؟ فرموس، "الصلاة على وقتها"، نماز پننِس وقتس پٮ۪ٹھ قٲیِم کرٕنۍ۔ بیٚیہِ تہِ کوٚر سوال، "قال ثم أي؟" مےٚ ؤنۍ تو، امہِ پتہٕ کۄس عمل چھِ افضل؟ فرموس، "قال بر الوالدين"، مٲلِس ماجہِ سۭتۍ نیکی کرٕنۍ۔ پتہٕ چھِ محدثین اسہِ سمجھاوان، شارحین اسہِ سمجھاوان، علماء اسہِ سمجھاوان۔ بظٲہِر اگر سوال اوس اکے قٕسمُک، جواب کیازِ دیُت بیوٚن بیوٚن رسول اللہ صلی اللہ علیہ وسلم؟ ہُمِس صاحبس منٛز اوس ہۄ کمزوری، ییٚمِس صاحبس منٛز ٲس یہِ کمزوری، ییٚمِس صاحبس منٛز ٲس یہِ کمزوری۔ پتہٕ ووٚن شریعتٕکۍ مزاجن، دوٚپُن، ییٚمہِ ساتہٕ ییٚمہِ عملہِ ہُنٛد تۄہہِ موقعہٕ دی پروردگار، ییٚمہِ ساتہٕ نماز، تَمہِ ساتہٕ کیٛاہ چھِ پرٕنۍ؟ نماز۔ ییٚمہِ ساتہٕ روزٕ، تَمہِ ساتہٕ کیٛاہ چھِ تھاونہِ؟ روزٕ۔ أتھۍ ووٚن شریعتن پننہِ لینگویج اندر، "يا أيها الذين آمنوا"، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، تِم کیٛاہ کرن؟ "ادخلوا في السلم كافة"، پوٗرٕ پوٗرٕ گٔژھِو اسلامس اندر دٲخل۔ نمازِ وِزِ نماز، روزو وِزِ روزٕ، زکوٰۃ وِزِ زکوٰۃ، حج وِزِ حج، مٲلِس ماجہِ ہٕنٛز خدمت، تَمہِ ساتہٕ مٲلِس ماجہِ ہٕنٛز خدمت۔ اگر تُہۍ اوٚڑُے ہان اپنٲیِو، تیٚلہِ تھٲیزیو سورہ بقرہ یاد۔ یِم بنی اسرائیلس پروردگارن پھٹکار تہٕ دُتکار بوزنو، تمیُک اکھ وجہ کوٚر رۄبن یِہوٚے بیان۔ کیٛاہ کوٚرُن بیان؟ "أفتؤمنون ببعض الكتاب وتكفرون ببعض"۔ تِمو مون اوٚڑُے، یۄس ہن تِمن مزاجس وٕے، یۄس ہن تِمن مزاجس خۄش گٔے، سۄ ہن اپنٲو تِمو۔ یۄس تِمن باسے یہِ چھِ گِران، سۄ ہن مٲنۍ نہٕ تِمو۔ مگر یتھ اُمتس کوٚر تنبیہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اُمت کٔر وارن عرشہِ وٲلۍ۔ "أفتؤمنون ببعض الكتاب وتكفرون ببعض"۔ یتھ نا تُہۍ بنی اسرائیلُک کردار، گفتار تہٕ رفتار دِیِو ہٲیِتھ۔ تِمو مون أڑۍ ہن، أڑ ہن ترٲوُکھ۔ تمہِ سۭتۍ کیٛاہ گوٚو تِمن؟ اللہ تعالیٰ فرماوان، یِمو أڑ ہن مٲنۍ تہٕ أڑ ہن ترٲو۔ اللہ تعالیٰ فرماوان، تِمن گٔے دۄیہِ قٕسمٕکۍ سزا۔ کٔژ قٕسمٕکۍ؟ دۄیہِ قٕسمٕکۍ۔ فرماوان ربِ کائنات، "أفتؤمنون ببعض الكتاب وتكفرون ببعض"۔ یِمو لوٗکو أڑ ہن مٲنۍ، أڑ ہن مٲنۍ نہٕ، تِمن لوٗکن کٔر پروردگارن زٕ سزا۔ گۄڈٕنیُک سزا، خزي في الحياة الدنيا۔ تِم کٔرۍ رسوا تہٕ ذلیل دُنیٲوی زندگی منٛز ربِ کائناتن۔ اکھ کٔرِن دُنیٲوی زندگی اندر رسوا، بیٚیہِ بیٛاکھ سزا چھُکھ وُنہِ باقٕے۔ "ويوم القيامة يردون إلى أشد العذاب وما الله بغافل عما تعملون"۔ ییٚلہِ قیامت گژھِ بپا، تِمن کرِ دردناک عذابس اندر مبتلا ذاتِ پاکہِ حضرت اللہ۔ تۄہہِ تہٕ مےٚ چھُ وننہٕ یِوان، یُتھ نہٕ ماہِ رمضان مۄکلِتھ تُہۍ دینی مزاجس چھُٹی کٔرِو، یُتھ نہٕ تُہۍ عباداتن نِش پنُن پان کٔرِو راہِ فرارس اندر پیش۔ ییٚلہِ ماہِ رمضان مۄکلہِ، امہِ پتہٕ تہِ گژھِ انفرٲدی طور تہٕ اجتمٲعی طور تُہنٛدٮ۪ن قصبن، گامن تہٕ تُہنٛدٮ۪ن گرن منٛز دینی مزاج یُن تِتھے پٲٹھۍ شوق و ذوقس اندر نظرِ، یِتھ پٲٹھۍ یہِ ماہِ رمضان المبارکس منٛز اوس۔ کیازِ؟ شریعت چھُنہٕ مانان سیزنلی عباداتن ہُنٛد مزاج۔ شریعتن یُس مزاج دیُت پننٮ۪ن فالوورن، سُہ چھُ "واعبد ربک حتی یأتیک الیقین"۔ تُہۍ گٔژھِو بنٕنۍ اللہ تعالیٰ سٕنٛز عبادت کرن وٲلۍ برابر یوٚتام تۄہہِ موتس سۭتۍ پیٚیہِ ملاقات، یوٚتام تۄہہِ ملک الموت پرتو ترٛاوِ، توٚتام گٔژھِو تُہۍ آسٕنۍ عباداتن منٛز پنُن پان سٮ۪ٹھاہ زیادٕ شوق و ذوقس منٛز پیش کرن وٲلۍ۔ اگر تۄہہِ، اللہ تعالیٰ بچٲیِن، ماہِ شوالُک ژٔنٛدٕر نیرنہٕ پتہٕ پننٮ۪ن گرن منٛز تلاوتس چھُٹی کٔروٕ، پننٮ۪ن گرن اندر سخاوتس چھُٹی کٔروٕ، پننٮ۪ن پانن اندر عباداتو نِش دِتوٕ سُستی تہٕ کٲہلی منٛز شخصیات پیش کٔرِتھ، تیٚلہِ چھُنہٕ اللہ تعالیٰ تُہُنٛد ماہِ رمضان تہِ پننہِ دربار گوٚمُت قبوٗل کرن۔ کیازِ علماء چھِ لیکھان، ییٚمِس سوال کرِ پنُن وجوٗد، میون ماہِ رمضان کوٚرا قبوٗل پروردگارن؟ یِتھ پٲٹھۍ صاحبِ تحفۃ الاحوذی، یِم چھِ لیکھان، عبدالرحمن مبارک پوری، سٲری پٔرِو رحمت اللہ۔ تِم چھِ لیکھان، ییٚمِس حٲج صٲبس پنٕنۍ شخصیت کرِ سوال، میون حج چھا قبوٗل کوٚرمُت ربن؟ تٔمِس پزِ حج کرنہٕ پتہٕ پننِس پانس دِنۍ نظر، حج کرنہٕ پتہٕ آیا مےٚ تتھ کردارس تہٕ گفتارس تہٕ رفتارس فرق یُس مےٚ حجہِ برونٛٹھ اوس؟ اگر بہٕ امہِ برونٛہہ اوسُس، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، معصیتس منٛز گرفتار، امہِ برونٛہہ اوسُس بہٕ رُشوت خوری اندر گرفتار، امہِ برونٛہہ اوسُس بہٕ نافرمٲنی اندر گرفتار، امہِ برونٛہہ اوسُس بہٕ اللہ تعالیٰ سٕنٛدِس بغاوتس اندر گرفتار۔ حج کرنہٕ پتہٕ بنیو سا بہٕ فرما بردٲری ہُنٛد کردار پیش کرن وول، اپناون وول، عملاون وول۔ ییٚمِس حج کرنہٕ پتہٕ پننِس کردارس، گفتارس تہٕ رفتارس گوٚو اسلٲمی مزاجُک رنگ حٲصِل، سُہ گژھِ نہٕ کُنہِ شک شُبہس منٛز روزُن، میون حج چھُ قبوٗل کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ ماہِ رمضانس تہِ چھُ یِہوٚے نُسخہٕ۔ اَڑیو کٔرۍ پانٛژھ شب، اَڑیو کٔرۍ 10 شب۔ ژوڈرِ کٔژ کرن؟ پانٛژھ ہا کِنہٕ 10؟ پانٛژے ہا؟ نہ، 10وے چھِ کرٕنۍ۔ کروا؟ أزۍ کرو ارادہ، آیندٕ کرو 10وے انشاءاللہ۔ انشاءاللہ۔ پانٛژھ تہِ گٔے انشاءاللہ تُہنٛدِ تہٕ میانہِ خٲطرٕ کمزور آسنہٕ کِس صوٗرتس اندر قبوٗل رۄب سٕنٛدِ دربار، مگر اصلس پٮ۪ٹھٕے کرو عمل۔ کیازِ ییٚمہِ جماعتُک چھُ تُرے امتیاز، یہِ جماعت چھِ یژھان ہمیشہِ پننٮ۪ن مُسلمانن اصلس پٮ۪ٹھ وٕچھِنۍ عمل پیرا۔ أسۍ چھِنہٕ کٲنٛسہِ تنقیٖد و تنقیٖص کرنٕکۍ قٲیِل، البتہ أسۍ چھِ پنُن بٲے، پنُن سوسایٹی، پنُن سماج تتھ اسوہ کاملہس سۭتۍ رلاونٕچ کوٗششہِ منٛز۔ أسۍ چھِنہٕ آسمان گٔمٕتۍ نٲدِل، اَسہِ منٛز تہِ چھِ خٲمی تہٕ کمزوری، مگر سٲنۍ کوٗشش چھِ سون پان تہِ گوٚژھ رلُن، سانہِ سماجُک پرٛٮ۪تھ کانٛہہ فرد گوٚژھ رلُن تتھ مزاجس سۭتۍ، تتھ شریعت کِس رنگس منٛز گوٚژھ سُہ رنگنہٕ یُن یُس پیش کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ کیازِ رب العالمین چھُ پسند کران صبغۃ اللہ، ومن احسن من اللہ صبغۃ ونحن لہ مسلمون۔ تتھ رنگس منٛز کٔرِو پنُن پان رنگنٕچ کوٗشش، یُس رنگ رب العالمینن پانے کوٚر پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ پسند۔ سُہ چھُ کتاب سنتُک نوٗر تہٕ کتاب سنتُک پیغام۔ پیغمبر کریم صلی اللہ علیہ وسلم آو امیُک عملی تفسیر یتھ کائناتس کُن مبعوث فرماونہٕ۔ تِمو ہوو کائناتس منٛز تۄہہِ کِتھ پٲٹھۍ چھُ پننٮ۪ن عباداتن منٛز دیُن پنُن پان شوقس اندر، ذوقس اندر پیش کٔرِتھ۔ تتہِ ٲسۍ تِم یار یِمن متعلق مول گوٚو شکایت ہٮ۪تھ۔ بخاری شریفس اندر، تُہۍ گوٚبرۍ میٲنۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، بہٕ پاوٕ یادٕے یوت۔ تتہِ گوٚو مول در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم پننِس نیٚچوِس متعلق۔ نیٚچوِس اوس ناو عبداللہ، مٲلِس اوس ناو عمر۔ مٲلِس کیٛاہ اوس ناو؟ عمر۔ یِم گوٚبرۍ یژھان چھِ اسلٲمی خدمت کرٕنۍ، تِمن پزِ یاد تھاوٕنۍ۔ لیکھنہٕ چھُ یِوان یہِ عمرو، عین میم را تہٕ واو، مگر پرنہٕ کیٛاہ چھُ یِوان؟ عمر۔ واریاہ یِم اسلامٕچ خدمت چھِ یژھان کرٕنۍ، تِم چھِ بعضے پران عمرو بن عاص۔ یہِ چھِ گرامیٹیکلی عربیس اندر غلطی یِوان، خطا یِوان ماننہٕ۔ اتھ چھُ واو گژھان حذف ییٚمہِ ساتہٕ یہِ پرو۔ اتھ کیٛاہ چھُ یِوان پرنہٕ؟ عمر ابن العاص۔ اگر یہِ پرو عمرو ابن عاص، یہِ گوٚو تیٚلہِ غلط۔ یہِ اوس عبداللہ نیٚچو، عمر اوس مول۔ عبداللہ اوس دۄہس آسان روزدار، راتس کران قیام اللیل۔ أسۍ تھٔکۍ پانٛژو سۭتۍ۔ تِم ٲسۍ کران رٮ۪تہٕ کِس رٮ۪تس۔ میانیو عزیزو، یہِ ہیوٚتُن کمزور گژھُن۔ اَکہِ دۄہ گوٚو ہیہرٕ باب نۄشہِ سۭتۍ حالہ چالہ پرٛژھان، "گوٚبُر میون ٹھیٖک چھکھ؟ گوٚبُر میون، یہِ میون نیٚچو چھُے واتان ٹھیٖک؟" أمۍ ووٚن ہیہرٕ بابس، ہیہرٕ باب چھُ آسان مول، سُہ کیٛاہ چھُ آسان؟ سُہ ہیٚکہِ کُنہِ ساتہٕ خبر ہٮ۪تھ کٔمِس؟ پننہِ نۄشہِ۔ ہیہرٕ باب چھُ پرٛژھان پننہِ نۄشہِ، "یہِ نیٚچو میون چھُ ٹھیٖک ژےٚ سۭتۍ پکان؟" فرمونس، "لیس لہ حاجۃ فی الدنیا"، چٲنِس نیٚچوِس چھُنہٕ دُنیہٕچ حاجتھا۔ یہِ ٲس نۄش تہِ زانن واجِنۍ۔ أمۍ کٔر شکایت، مگر کٔرٕن ادبہٕ سان۔ سُہ کیٛاہ گوٚو؟ أمِس چھُنہٕ میٲنۍ ضروٗرت، یہِ چھُنہٕ پننہِ خاندارنہِ کُن متوجہ۔ گوٚبرا، فون تھاو سا بنٛد، گوٚبرا۔ گوٚبرا، فون تھاو بنٛد۔ فرمونس، یہِ چھُنہٕ مےٚ کُن متوجہ، یہِ چھُ دۄہس روزدار، راتس کیٛاہ؟ شبِ بیدار۔ مٲلۍ ووٚن پننِس گوٚبرس، "گوٚبُر میون، شریعت چھُ ونان، خاندارنہِ ہُنٛد تہِ تھٲیِو خیال، پننٮ۪ن أچھن ہُنٛد تہِ تھٲیِو خیال، پننہِ جسمُک تہِ تھٲیِو خیال، پننہِ اہل و عیالُک تہِ تھٲیِو پاس و لحاظ۔" مگر نیٚچوِس اوس عباداتن منٛز مزٕ لگان۔ تٔمۍ مون نہٕ مٲلۍ سُنٛد۔ مول گوٚو مجبوٗر پننِس نیٚچوِ سٕنٛز شکایت کرنہِ۔ کٔمِس نِش؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شکایت کمہِ لحاظ ٲس؟ آز اگر شکایت وٕچھو نیٚچوٮ۪ن ہٕنٛز، سۄ کیٛاہ چھےٚ؟ یہِ نہ حض ماننٕے میون، یہِ نہ حض صُبحن سُلہِ وۄتھنٕے۔ أمِس حض انیام قرآنِ پاک، یہِ نہ حض قرآنِ پاکس تلاوت کران۔ مولوی صٲب، یہِ حض سوزام درسگاہ، یہِ نہ حض درسگاہ گژھان کنٹینیوسلی۔ مولوی صٲب، یہِ حض بظٲہِر پننِس پانس ونان بہٕ گوس سلفی، مگر یہِ نہ حض عباداتن منٛز اُتران۔ یہِ حض گرس اندر تہِ کران نندرِ منٛز غلبگی پیش، یہِ حض عباداتن منٛز تہِ کران سستی تہٕ کٲہلی پیش، بعضے کران مٲلِس ماجہِ سۭتۍ تہِ تیزر، بیٚیہِ ونان انا سلفی۔ کٔمِس سۭتۍ کران تیزر؟ مٲلِس ماجہِ سۭتۍ۔ یہِ حض بعضے واریاہ روٗٹ بِہیو کران۔ أمِس پرٛژھ تہٕ حض، مگر یہِ چھُ عجیٖب معاملہٕ۔ مول گوٚو شکایت ہٮ۪تھ، دوٚپُن، یہِ چھُ پران زیادٕ نماز، بیٚیہِ روزان زیادٕ روزدار۔ تُہۍ چھِو وٕچھان شکایت کیٛاہ ٲس؟ تھوڑا سٔنۍزیو میٲنۍ گوٚبرۍ۔ یہِ حض راتس پران نماز، دۄہس روزان روزدار۔ أمِس حض گوٚمُت عیال مشرب، أمِس حض گٔمٕژ خاندارِنۍ مشرب، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوٚنُکھ عبادت گزار بُلٲیِتھ۔ ناو کیٛاہ اوسُس؟ عبداللہ۔ کیٛاہ اوسُس ناو؟ عبداللہ رضی اللہ تعالیٰ۔ فرمووُس، ژےٚ متعلق بوٗز یِتھ پٲٹھۍ، پوٚز چھا؟ دوٚپُن، اہن حض۔ فرمووُس، گوٚبُر میون کٲفی چھُ، پرٛٮ۪تھ رٮ۪تہٕ ٲسۍ تھاوان ترٛےٚ دۄہ روزٕ۔ کٔژ دۄہ؟ ایامِ بیٖض، 13، 14 تہٕ 15۔ 13، 14 تہٕ، دوٚپُن، نہ حض، اگر ہُررٲیہُس، مےٚ چھُ طاقت زیادَے پہم۔ فرموس، تیٚلہِ ٲسۍ زِ تھاوان ہفتس اندر زٕ دۄہ روزٕ۔ دوٚپُن، اگر ہُررٲیہُس، مےٚ چھُ امہِ کھۄتہٕ زیادٕ طاقت۔ فرموس، لاسٹُک نسخہٕ گوٚوُے نسخہٕ داوٗد علیہ الصلوۃ والسلام سُنٛد۔ دوٚپُن، تٔمِس کیٛاہ حض نسخہٕ چھُ؟ فرموس، تِم ٲسۍ اَکہِ دۄہ روزان روزدار، بیٚیہِ دۄہ کران افطار۔ بس، یہِ چھُے فاینل۔ یعنی ترٛٮ۪ن دۄہن روزدار، ترٛٮ۪ن دۄہن افطار۔ یہِ چھُ عبداللہ بن عمر ابن العاص رضی اللہ تعالیٰ۔ وۄنۍ چھِ ژٕ تہٕ بہٕ، ییٚلہِ شوالُک ژٔنٛدٕر چھُ نیران، سانٮ۪ن گرن اندر چھِ تلاوتس منٛز تہِ کمی یِوان، سانٮ۪ن گرن اندر چھِ نمازن اندر تہِ کمی یِوان، سانٮ۪ن گرن اندر چھِ ذکر و اذکارس اندر تہِ کمی یِوان۔ مگر اگر یژھان چھُ کانٛہہ وُچھُن میون ماہِ رمضان گوٚوا قبوٗل، پروردگار چھُ تیٚلہِ نسخہٕ دِوان، فرماوان تیٚلہِ گژھن تُہنٛزِ زندگی اندر روزٕنۍ تہِ اعمال جٲری ؤری کِس ؤریس۔ گۄڈنِچ، اتل ما اوحی الیک من الکتاب۔ اگر تُہۍ دیندار آسہِ وُچھُن، دیندار سٕنٛدٮ۪ن اوصافن منٛز چھُ اکھ رُت وصف، سُہ آسہِ نہٕ امہِ کِتابہِ ہٕنٛز تلاوت ؤری کِس ؤریس فوت کران، سُہ آسہِ ؤری کِس ؤریس امہِ کِتابہِ ہٕنٛز تلاوت۔ کیازِ؟ سنن ابن ماجہ کہِ حوالہٕ، بروایت حضرت انس بن مالک رضی اللہ تعالیٰ عنہ فرماوان، ان للہ اہلین من الناس۔ ژوڈُر بڈگوم، نارتھ، ساوتھ، سینٹر، عرب، عجم، یِم وٕنکیٚنس مسلمان چھِ ٹچنگ 2 ارب، یِمن تمام مسلمانن منٛز چھِ کینٛہہ لوٗکھ، تِمن آو ناو اورے دِنہٕ حدیثس منٛز، یِم گٔے اہل اللہ۔ کیٛاہ گٔے؟ کٲشِر کیٛاہ چھِ وَنان؟ اہل اللہ۔ وۄنۍ وَنو أسۍ تہِ کٲشِر پٲٹھۍ اہل اللہ یا اہل اللہ۔ یِم اللہ تعالیٰ ہن چھِ خاص بندٕ دِتمٕتۍ قرار، خاص بندٕ۔ ژٕ تہٕ بہٕ گٔے عام۔ ژےٚ تہٕ مےٚ چھُنہٕ سُہ وزن کینٛہہ یُس وزن یِمن چھُ بارگاہِ الہیس اندر۔ ییٚلہِ یہِ بوٗز صحابو رضوان اللہ تعالیٰ علیہم، تتہِ اوس شوق عبادتُک۔ تِمو ووٚن، قالوا یا رسول اللہ صلی اللہ علیہ وسلم، من ہم؟ اسہِ ؤنۍ تو یِم اہل اللہ کم گٔے؟ اگر ییٚتہِ تھوڑا کٔرِو تُہۍ غور، لڑایہِ تہٕ جھگڑٕ بغٲر، ییٚتہِ ییٚلہِ کُنہِ ساتہٕ امہِ انداز چھُ یِوان وننہٕ، ییٚتہِ چھِ ذہنس اندر یِوان بدل بدل چیٖز۔ شاید آسہِ رات گُزارن مرگُزارس منٛز، شاید آسہِ أمِس پنُن پان تسبیح منٛز پیش، بیٚیہِ آسہِ أمِس آسہٕ سۭتۍ، بیٚیہِ آسہِ أمِس پنُن پان چۄگس منٛز پیش، بیٚیہِ آسہِ أمِس پنُن پان فنا فی اللہس منٛز پیش۔ یِمے گٔے اہل اللہ۔ یہِ چھُنہٕ کنسپٹ۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ فرمووُکھ، یِم یِم اہل اللہ چھِ، یِم کم گٔے؟ قال هم اہل القرآن وخاصته۔ یِہُنٛد رشتہٕ آسہِ قرآنِ پاکس سۭتۍ مضبوٗط تہٕ مستحکم۔ یِہُنٛد اوڑنا، یِہُنٛد بچھونا، چلتے ہوئے، کھاتے ہوئے، پیتے ہوئے، یِمن آسہِ رشتہٕ قرآنِ پاکس سۭتۍ برابر ؤری کِس ؤریس مضبوٗط سے مضبوٗط تر۔ یِہُنٛد صبح آسہِ نہٕ گُزران قرآنِ مجیدچہِ تلاوت بغٲر، کیازِ یہِ چھِ سۄ عمل یتھ عملہِ متعلق ربن وقت دیُت اورے سورہ بنی اسرائیل کہِ حوالہٕ۔ فرمووُن، وقرآن الفجر، إن قرآن الفجر كان مشهودا۔ ژٕ ہیٚککھ دِگرس تہِ پٔرِتھ، شامن تہِ پٔرِتھ، کھۄفتنس تہِ پٔرِتھ، دۄہلہِ تہِ پٔرِتھ، مگر یُس وقت قرآن مجید پرنہٕ خٲطرٕ چانہِ تہٕ میانہِ خٲطرٕ پسند کوٚر پانہٕ ربِ کائناتن، رب فرماوان، یِمن ؤنِو، وقرآن الفجر، إن قرآن الفجر كان مشهودا۔ گوٚبرٕ میانیو، کوریو میانیو، بُزرگو میانیو، ماجو میانیو، ہمشیرو میانیو، اگر یژھان چھُو گرن منٛز گژھِ پزے سکوٗنُک قرار کرُن عطا پروردگار۔ گرن ہٕنٛز لڑٲے جھگڑٕ، فتنہٕ فساد، گرن ہٕنٛز پریشٲنی تہٕ پشیمٲنی گژھِ دوٗر کرُن پروردگار۔ اولاد تہِ گژھِ روزُن فرما بردار، خاندارس تہِ گژھِ پروردگار صحت تھاوُن، کورٮ۪ن تہِ گژھِ پروردگار رُت بوگ سوزُن، گرس گژھِ برکت کرُن پروردگار۔ ربا، یِم دعا کر سانٮ۪ن گرن ہٕنٛدِ حوالہٕ قبوٗل، ییٚمہِ مجلس ہٕنٛدِ حوالہٕ قبوٗل۔ آمین یا رب العالمین۔ فرماوان رب، تیٚلہِ چھو یِم ترٛےٚ کامہِ کرنہِ، یِم یژھن میانٮ۪ن گرن منٛز گوٚژھ میون گرٕ بٲژ، میون فرما بردار روزُن، میون اولاد میانٮ۪ن چشمن ہُنٛد شہجار بنُن، میٲنِس گرس منٛز گٔژھ پریشٲنی دوٗر گژھٕنۍ، میٲنِس گرس منٛز گٔژھ لڑٲے جھگڑٕ دوٗر گژھٕنۍ۔ گۄڈٕنیُک نُسخہٕ چھُ، گرن منٛز تھٲیِو تلاوت جٲری۔ گرن منٛز تھٲیِو تلاوت جٲری۔ کوٗر تہِ گٔژھِو کھڑا، نیٚچوٗ تہِ گٔژھِو کھڑا، اور نۄش تہِ گٔژھِو کھڑا، تاجر تہِ گٔژھِن کھڑا، مُلٲزِم تہِ گٔژھِن کھڑا، زمیٖندار تہِ گٔژھِن کھڑا۔ کیازِ؟ یہِ چھُ سُہ نُسخہٕ یتھ گرس منٛز تلاوت یی برابر ؤری کِس ؤریس جٲری تھاونہٕ۔ تتھ گرس چھُ وعدٕ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ گرس اندر چھُنہٕ شیطان دٲخل گژھان۔ تتھ گرس منٛز چھُنہٕ شیطان دٲخل گژھان۔ یتھ گرس منٛز کیٛاہ یی پرنہٕ؟ تلاوتِ قرآن۔ اوے چھُ تاریخس منٛز گُزریومُت اکھ گرٕ سُہ، یتھ گرس منٛز 365 دۄہن اوس شبِ بیدٲری، شب یِوان کرنہٕ۔ اکھ گرٕ چھُ سُہ تہِ چٲنِس تہٕ میٲنِس تاریخس اندر، تِمن اندر چھُ ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ ابو ہریرہ سُنٛد گرٕ چھُ سُہ، ییٚمۍ سُنٛد گرٕ اوس ؤری کِس ؤریس آسان شبِ بیدٲری اندر۔ أمِس اوس اللہ تعالیٰ ہن کوٗر تہِ کٔرمٕژ عطا، گرواجِنۍ تہِ کٔرمٕژ عطا، پنُن پان تہِ تھوٚومُت صحت و سلامتی اندر۔ أمۍ سٕنٛدِس گرس منٛز اوس کھۄفتن پتے تہجد گژھان شروع۔ یِتھ پٲٹھۍ أسۍ ٲسۍ ماہِ رمضانس منٛز پران کھۄفتنس سۭتی تہجد نماز۔ تۄہہِ کیٛاہ توٚر فِکرِ اَمہِ تل؟ تہجدُک وقت چھُ گژھان شروع کھۄفتن پٮ۪ٹھ۔ روزان کوٚت تام چھُ؟ طلوعِ فجرس تام۔ جواب دِیِو تُہۍ، کوٚت تام؟ طلوعِ فجرس تام۔ البتہ افضل تریٖن وقت کوٚرُکھ بیان رٲژ ہُنٛد ترٛیٚیِم حصہٕ۔ افضل وقت کُس کوٚرُکھ؟ رٲژ ہُنٛد ترٛیٚیِم حصہٕ۔ مگر جواز چھُ، أسۍ ہٮ۪کو تہجد پٔرِتھ کھۄفتن پرنہٕ پتے تہِ۔ برابر۔ أمۍ سٕنٛدِس گرس ٲس رٲژ آمٕتۍ ترٛےٚ حصہٕ کرنہٕ۔ گۄڈٕنِکِس حصس منٛز ٲس پران کوٗر تہجد۔ ییٚلہِ یہِ تہجد مۄکلایہِ ہے، پتہٕ ٲس گژھان أمۍ سٕنٛز موج کھڑا، یعنی ابو ہریرہ سٕنٛز خاندارِ۔ یہِ ٲس رٲژ ہٕنٛدِس دوٚیمِس حصس منٛز تہجد پران۔ ییٚلہِ أمۍ مۄکلایو تہجد پٔرِتھ، پتہٕ اوس رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز پانہٕ کھڑا گژھان ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، اکھ اوسُس تہجد پران، بیٚیہِ اوسُس تِمن احادیثن اعادٕ کران، رِپیٖٹ کران، یِم احادیث اوٚتتھ تام ٲسِم بوٗزمٕتۍ از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ سٲنۍ اسلاف یِم زن ٲسۍ، یِم تُہۍ قرآنِ مجیدس چھِو وٕچھان ستھ منزل۔ کٔژ منزل؟ ستھ منزل۔ یہِ چھُنہٕ یہِ منزل ہنٛگہٕ منٛگہٕ تھاونہٕ آمُت۔ رکوع تہٕ تہٕ آیات چھِنہٕ ہنگہٕ منگ قرآنِ مجیدس منٛز آمٕتۍ تھاونہٕ۔ یِمن پٔتۍ کِنۍ چھِ اکھ تاریخ اکھ۔ سۄ تاریخ چھِ ژےٚ تہٕ مےٚ زاننٕچ کوٗشِش کرٕنۍ۔ یِم ستھ منزل چھِ قرآنِ مجیدس تھاونہٕ آمٕتۍ، امِچ اکھ تاریخ چھِ۔ سٲنۍ اسلاف ٲسۍ قرآنِ مجیدس ستن دۄہن منٛز اکھ گردان کران، سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام۔ کۭتِس کالس؟ أکِس ہفتس اندر۔ اللہ اکبر، اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، ییٚلہِ أسۍ دِمو پننٮ۪ن گرن کُن نظر، سانٮ۪ن گرن ہُنٛد کیٛاہ حال؟ تتھ ووٚن ونن وٲلۍ، دوٚپُن، ترٛووہس، مٔشرووہس، مٔشرووہس، مٔشرووہس۔ تاخ نسیانس تہٕ جزدانس اندر بس تھووہس۔ مگر یاد پاوُس جامع اہل حدیث زُہامِس منٛز۔ دوٚپُس، کم ستم تُلۍ میانہِ باپتھ تٔمۍ رسولِ رحمتن، خوٗنہٕ سۭتۍ لال گوکھ در شہرِ طائف گُل بدن۔ مگر از کوٚت سنا گوٚو میانہِ پرنُک، صبح پٔتی سوزو گُداز۔ کوٚت سنا گوٚو اے خدا سُہ مسلم قرآن نواز۔ یہِ ووٚن کٲشِر نعت خوانن۔ علامہ اقبالس ژٔج أکِس جایہِ کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، گر تمہیں خواہی مسلمان زیستن۔ کُس کُس چھُ یژھان بہٕ گژھٕ پختہٕ مسلمان بنُن، بہٕ گژھٕ صالح تہٕ پسندیدٕ مسلمان بنُن؟ تیٚلہِ چھُنہٕ چارے۔ گر تمہیں خواہی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ قرآن ترٲوِتھ ہیٚککھ نہٕ ژٕ پختہٕ مسلمان بٔنِتھ۔ اگر پختہٕ مسلمان چھُے بنُن، تیٚلہِ کٔرۍزِ ؤری کِس ؤریَس قرآنِ پاکس سۭتۍ پنُن رشتہٕ مستحکم تہٕ مضبوٗط۔ از چھُ ژوٗرِمٕے شوال۔ أسۍ دِمو نظر، ژورن دۄہن کۭژاہ کمزوری آیہِ میٲنِس روحٲنی مزاجس، میٲنِس شرعی مزاجس۔ تھوڑا کرو غور۔ لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر۔ یُتھ نہٕ اللہ تعالیٰ بچٲیِن أسۍ تِمن لُکن منٛز گژھو شُمار، یِمن لُکن متعلق ربن کوٚر سورہ طٰہس اندر بیان۔ تُہۍ ؤنِو، جامع اہل حدیث زُہٲمِس منٛز از پننٮ۪ن خیر خواہن تہٕ بہی خواہن، ومن اعرض عن ذکری۔ لوٗکو، اگر تُہۍ ییٚمِس مولوی صٲبس نِش ژٔلِو، ییٚمِس ذِمہٕ دارس نِش ژٔلِو، ییٚمِس ذِمہٕ دارس نِش ژٔلِو، تۄہہِ ہیٚکہِ نہٕ کُنہِ قٕسمُک کانٛہہ نۄقصان وٲتِتھ کینٛہہ۔ مگر اگر تُہۍ امہِ کِتابہِ نِش ژٔلِو، اگر تۄہہِ قرآنِ مجیٖد نِش کوٚروٕ راہِ فرار، تیٚلہِ تھٲیزیو سورہ طٰہٕکۍ یِم آیات ذہنس اندر، ومن اعرض عن ذکری فإن لہ معیشۃ ضنکا۔ تیٚلہِ روٗزیو تیار، زندگی ہُنٛد سکوٗن چھُنہٕ میلن وول۔ بہت کچھ ہونے کے باوجود زندگی اجیرن بن جائے گی۔ زندگی ہٕنٛز مٹھاس، زندگی ہُنٛد قرار، زندگی ہُنٛد مزٕ، زندگی ہُنٛد امن، زندگی ہٕنٛز شانتی، یہِ چھینِوٕ ذاتِ پاکہِ حضرتِ اللہ۔ زندگی گژھِوٕ تنگ۔ ژور پور آسہِ مکان، ژورن شُرٮ۪ن آسن ژور مکان، ژورن شُرٮ۪ن آسن ژور بزنس، ژور شُرۍ آسن ژور باغ تھاون وٲلۍ، ژورن شُرٮ۪ن آسن ژورِ قٕسمٕکہِ کارٕبٲری کارخان، مگر ییٚلہِ گرٕ آسن واتان، نہ آسہِ مٲلِس سکوٗن، نہ آسہِ ماجہِ سکوٗن، نہ آسہِ نیٚچوِس سکوٗن، نہ آسہِ ماجہِ سکوٗن۔ یہِ سکوٗن راونُک وجہ کیٛاہ آسہِ؟ رۄپیہِ تہِ آسن، دینار تہِ آسن، درہم تہِ آسن، مگر اکھ چیٖز آسہِ امہِ گرٕ منٛز درٛامُت، ومن اعرض عن ذکری فان لہ معیشۃ ضنکا۔ یِہنٛز زندگی کرے بہٕ تنگ، یِمن آسہِ نہٕ زندگی ہُنٛد سکوٗن تہٕ قرار کینٛہہ۔ تھوڑا کٔرِو غور پننہِ سوسایٹی پٮ۪ٹھ تہٕ پننٮ۪ن گرن پٮ۪ٹھ۔ وٕچھِو، یہِ حالت چھا سانہِ سوسایٹی گیراو؟ وٕچھِو، یہِ حالت چھا سانہِ انفرٲدی زندگی گیراو؟ وٕچھِو، یہِ حالت چھا سانہِ اجتمٲعی زندگی گیراو کٔرِتھ؟ زندگی کرکھ بہٕ تنگ، سکوٗن تہٕ امن میلکھ نہٕ۔ وۄنۍ اوس یہِ دُنیٲوی عذاب، یہِ دُنیا اوس ٲخرتس مقابل سٮ۪ٹھاہ لۄکُٹ، مگر آخرتس منٛز تہِ آسہِ أمِس قرآنِ مجیٖد نِش ژلن وٲلِس بیٛاکھ سزا، ونحشرہ یوم القیامۃ اعمیٰ۔ قرآنِ مجیٖد نِش ژلن وٲلِس تُلہِ اعمیٰ شکلہِ منٛز ذاتِ پاکِ حضرتِ اللہ۔ وۄنۍ ژھاو وۄنۍ اعمیٰ تہٕ بس، أمِس ژَلہِ کرٛٮ۪کہٕ نیٖرِتھ۔ قال رب لم حشرتنی اعمیٰ وقد کنت بصیرا۔ یہِ وَنہِ پروردگار، تس کوٹھس اوس سٮ۪ٹھاہ وٕچھنُک طاقت دُنیٲوی لمحاتن منٛز، مگر سُہ کوٹھ کیازِ آو قیامتس منٛز انٮ۪ن منٛز شُمار کرنہٕ؟ بہٕ کیازِ آسہِ انٮ۪ن منٛز تُلنہٕ؟ یہِ کرِ سوال پیش پروردگار، أمِس یی جواب دِنہٕ۔ قال كذلك أتتك آياتنا فنسيتها۔ ژےٚ ٲس ییٚمہِ قرآنِ مجیدٕچ باضٲبطہٕ طور یاد دہٲنی کرنہٕ یِوان۔ ژےٚ اوس قرآنِ مجیدٕکۍ آیات باضٲبطہٕ طور پرنہٕ، مگر ژےٚ کیٛاہ کٔرٕتھ کٲم؟ قال كذلك أتتك آياتنا فنسيتها۔ ژےٚ کٔرِتھ ییٚمہِ قرآنِ مجیدٕکۍ آیات مٔشراونُک کردار پیش۔ Botany, zoology, chemistry, physics, mathematics, امہِ خٲطرٕ چھُ سٮ۪ٹھاہ حساس تہٕ بیدار قوم۔ امہِ خٲطرٕ چھُ زُہٲمِس منٛز 5 بجہِ گٲڑۍ نیران۔ مےٚ گژھِ نہٕ botany class, zoology class, physics class مِس گژھُن۔ مول تہِ متفکر، موج تہِ سٮ۪ٹھاہ آہُزٲری کران پننِس گوٚبرس۔ گوٚبرا، ہمسایگی منٛز تھٲیزٮ۪م عزت۔ گوٚبرا، یِہُس چھِ سیٖٹ کڑٕنۍ، أنی ہاو کم وٹ مے، یِہُس چھِ سیٖٹ کڑٕنۍ۔ اگر نہٕ سیٖٹ کٔڑٕتھ، بہٕ کرے نہٕ کتھ۔ یِہُس چھُ ضروٗری سیٖٹ۔ امہِ خٲطرٕ چھِ واریاہ زیادٕ مِنت سماجت یِوان کورِ کرنہٕ، نیٚچوِس کرنہٕ۔ نا گوٚبرا، ہمسایگی منٛز تھٲیزٮ۪م عزت۔ یِہُس چھُ مےٚ ضروٗری پننہِ ہمسایگی منٛز ہاوُن، میٲنۍ کوٗر چھِ برٛیلینٹ، میون نیٚچو چھُ ٹیلنٹ تھاوان، میٲنِس نیٚچوِس چھِ الحمدللہ ڈیپتھ، میون نیٚچو چھُ نالیجبل ون، میٲنِس نیٚچوِس چھَنہٕ سیٖٹ کڑنس منٛز دِقت یِوان پیش۔ أمۍ نِیَم میٹرکس اندر تہِ 90%، ٹُویلتھس اندر تہِ 91%، وۄنۍ کوٚر أمۍ کمپیٹیٹو ایگزام تہِ کالِفاے، مگر حالت آسہِ مُسلمان بستین ہٕنٛز یہِ، یہِ آسہِ 23 وُہُر جوان۔ کٔژ وُہُر؟ 23 وُہُر جوان۔ 23 وُہرِس جوانس متعلق آسہِ سوسایٹی ہٕنٛز سٲری پاپولیشن یہِ گوٲہی دِوان، اسہِ چھُنہٕ 23 ؤرین منٛز یہِ گوٚبُر اکہِ لٹہِ تہِ مسجدِ منٛز وُچھمُت۔ کٔژن ؤرین منٛز؟ کیازِ اسہِ چھُ میٹیریلسٹک سونچ، مادی سونچ، معاشی سونچ۔ أزکِس دورس اندر چھُ تٔمِس نیٚچوِس سیلیوٹ۔ أزکِس دورس اندر چھُ تٔمِس کورِ عزت، یۄس کوٗر دُنیٲوی طور مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ سیٖٹ کڑن واجِنۍ آسہِ، نوکری پیش آسہِ، یُس نیٚچو دیندار آسہِ، یُس نیٚچو اجتماعن گژھن وول آسہِ، یُس نیٚچو مسجدن واتن وول آسہِ، یُس نیٚچو دیندار آسہِ، یُس نیٚچو درسِ قرآنس تہٕ درسِ حدیثس بیہن وول آسہِ، أمِس متعلق چھُ کمٕے پہم توجہ أمۍ سٕنٛز فیملی أمِس کُن مرکوز کران، تہٕ بعضے چھِ أمِس متعلق ونان، ییٚمۍ شیہلووُے مےٚ جگر، یہِ چھُ رٮ۪تہِ انان 1.5 لچھ یا چھُ انان 80,000، یپٲرۍ تہِ صدرِ چند مٲلِس بران تہٕ یپٲرۍ تہِ بران۔ مول چھُ دپان، أمۍ شہلو مےٚ جگر۔ پتہٕ روٗد یہِ، یہِ کوٚر نہ حظ خراب یِمو۔ کمو حظ؟ کمو حظ؟ مولویو کوٚر نہ حظ یہِ خراب، یہِ لوٚگ نہ حظ مسجدن پتہٕ، أتھۍ درسگاہس پتہٕ۔ اکہِ دۄہ آسن زُہامہِ، بیٚیہِ دۄہ آسن کتہِ؟ رنٛگرٕ، بیٚیہِ دۄہ آسن ژوڈرِ۔ تہٕ یہِ چھُنہٕ امہِ دیندٲری بغٲر بیٚیہِ کانٛہہ چیٖزا کران۔ أمۍ سُنٛد چھُے مےٚ سخ وسہِ، یہِ لگہِ نہٕ کُنے۔ یہِ گوٚو نعوذ باللہ دربدر۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ نہ سا کتھ تہِ کٔرِو۔ کیٛاہ گوٚو؟ دیندار چھا دربدر گژھان؟ دربدر چھا گژھان؟ یہِ سونٛچ اوس خاندار کٲفر آسنہٕ باوجوٗد حضرت انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ عنہ سٕنٛدِ وٲلدس۔ تٔمۍ کوٚر 9 وُہرٕے دٲخل پنُن نیٚچوٗ تتھ مدرسس منٛز ییٚتہِ پرناون وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژ وُہُر؟ 9 وُہُر۔ خدمت کٔژن ؤرین کٔرٕن؟ 10 ؤرین۔ وۄنۍ کٔژ وُہُر ووت یہِ؟ 19 وُہُر۔ یا اوس 9 وُہُر یا اوس 10 وُہُر۔ تُہۍ پٔرِو تاریخ۔ وۄنۍ ییٚلہِ یہِ 10 ؤرین گوٚو خدمت کران، امہِ پتہٕ اوس یہِ 19 وُہُر یا 20 وُہُر۔ أزِچ لینگویج۔ أتھۍ ایج منٛز چھُ یِوان کیریئر بناونہٕ، 12th پتہٕ چھُ یِوان کمپیٹیٹو ایگزام کوالیفاے کرنہٕ۔ گوٚو امیُک مطلب، أمِس اوس کیریئر بناونُک پیریڈ یِہوٚے۔ موج آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ موج کٔمِس چھِ ونان۔ یِمن تہِ گوٚو دۄن بٲژن جھگڑٕ تہٕ اختلاف۔ اختلاف کتھ پٮ۪ٹھ گوٚو؟ اختلاف گوٚو نہٕ یتھ پٮ۪ٹھ کہِ نوٗن چھُ کم سِنِس۔ اختلاف گوٚو نہٕ ژےٚ چھے نہٕ تگان چاے بناوٕنۍ۔ سانٮ۪ن گرن منٛز چھِ أتھۍ پٮ۪ٹھ اختلاف۔ ژےٚ چھُے نہٕ ڈُوُن تگان، ژےٚ چھُے نہٕ بتہٕ تگان رنُن، ژےٚ چھُے نہٕ فلٲنۍ چیٖز تگان رنُن، فستٲنۍ چیٖز تگان رنُن، ژٕ چھکھ نہٕ پوٗرٕ ہاوُس وایِف، ژےٚ چھُے نہٕ تگان گرٕ سیٹل کرُن۔ اختلاف گوٚو، نیٚچوٗ کوٚرُتھ دربدر۔ یہِ چھُ ونان مول کٔمِس؟ خاندارنہِ۔ دربدر کیازِ کوٚرُتھ؟ یہِ کوٚرُتھ حوالہٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ماجہِ کٔر خاندار سٕنٛز یہِ سٲرٕے سختی برداشت۔ مگر دوٚپُن، مےٚ چھُ نیٚچوٗ تاریخس منٛز دیُن پیش کٔرِتھ۔ اَڑٮ۪ن میلی گوٚو گولڈ میڈلسٹ، گولڈ میڈلسٹ۔ اَڑٮ۪ن میلی یہِ گوٚو ساروٕے کھۄتہٕ زیادٕ نمبرات دِنہٕ وول۔ یِتھ پٲٹھۍ ییٚمۍ چھِ MBBS qualify کرنس منٛز ژوڈرِس منٛز ساروٕے کھۄتہٕ زیادٕ نمبر نِمٕتۍ، أمِس دِتُکھ ڈسٹرکٹ لیولہِ پٮ۪ٹھ کیٛاہ؟ انعام۔ مگر میٲنِس نیٚچوِس گژھِ لقب دیُن عالمِ اسلام، میٲنِس نیٚچوِس گژھِ سند میلٕنۍ، یہِ گوٚو خادمِ رسول صلی اللہ علیہ۔ کیٛاہ چھُ یہِ؟ خادمِ رسول صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، دیندار چھُنہٕ دربدر گژھان، دیندارس چھُ مدد کران ذاتِ پاکِ حضرتِ۔ موج آیہِ دوٚپُن، انس خادمک، یہِ چھُ چون خادم، ناو کیٛاہ چھُس؟ انس رضی اللہ۔ فادع اللہ لہ۔ ییٚمۍ کٔرٕے میانہِ وننہٕ، ماجہِ ہٕنٛدِ وننہٕ 10 ؤرین خدمت یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ میٲنۍ عرض دوش، ییٚمِس دیندار گوٚبرس دِم دعا یا رسول اللہ صلی اللہ علیہ وسلم۔ گژھکھ نا از یتھ جماعتس مہربان، گژھکھ نا از ونن وٲلۍ سٕنٛدِس عیالس، بوزن والٮ۪ن ہٕنٛدِس عیالس مہربان۔ یُس دعا حضرت انس بن مالک رضی اللہ تعالیٰ عنہ سٕنٛدِس حقس اندر دِنہٕ آو، یہِ دعا کرکھ سانہِ اہل و عیال کہِ حق قبول۔ دعا دیُتُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مولوی صٲب، یہِ حض چھُ حضرت انس بن مالکس دعا۔ مےٚ کیٛاہ دعا چھُ؟ ژےٚ تہِ چھُے دعا۔ نضر اللہ امرأ سمع منا شیئا۔ یُس میون حدیث ہیٚچھنہِ درٛاو، یُس میون دیٖن ہیٚچھنہِ درٛاو، یُس دیٖنس آبیٲری کرنہِ درٛاو۔ دیندار گوٚبرو مبارک بوٗزِو، دیندار مالو مبارک بوٗزِو، دیندار ماجو مبارک بوٗزِو۔ تٔمِس کرٛٮ۪کھ نیرِتھ۔ دوٚپُن، مالٮ۪ن تہِ فِکر بدلٕے، ماجن تہِ فِکر بدلٕے، ہیٚچھنایہِ کُس شُرٮ۪ن وۄنۍ لَسنُک مقام، ہاے ہاے۔ گوٚبُر میون، ییٚلہِ ژٕ دیندار بنکھ، حدیث ہیٚچھنہِ نیرکھ، سنڈے کلاس دِنہِ نیرکھ، جماعتس سادن وول بنکھ، پنُن کرن وول بنکھ، پنُن تحصیل مضبوط کرن وول بنکھ، یِم ژھانڈن وقت وقت دِہکھ، یِم ژھانڈن مال تہٕ مال دِہکھ، یِم ژھانڈن مشور تہٕ مشور دِہکھ، دِہکھا؟ وعدٕ چھا؟ ییٚمہِ ساتہٕ چانہِ مشورٕچ پیٚیہِ دیٖنس ضروٗرت تہٕ مشور دیٖزٮ۪کھ، ییٚمہِ ساتہٕ مالٕچ پیٚیہِ ضروٗرت، ییٚمہِ ساتہٕ وقتٕچ پیٚیہِ ضروٗرت، وقت دیٖزٮ۪س۔ کیازِ؟ گۄڈٕ چھُ اسلام ژھانڈان، پتہٕ چھُ اسلام وعدٕ کران، پتہٕ دِمو أسۍ یورٕ۔ فاذکرونی اذکرکم۔ گۄڈٕ چھُ رۄب کرُن یاد، پتہٕ کرِ یاد ذاتِ پاکہِ حضرت اللہ۔ ان تنصروا اللہ، ییٚلہِ تُہۍ میٲنِس دیٖنس بٔنِو سادن وٲلۍ مددگار، ینصرکم، تیٚلہِ کَرِوٕ یورٕ مدد ذاتِ پاکہِ۔ عبدالرحمن ابن عوف، اگر مےٚ کانٛہہ چیٖز مشرف گژھِ، مےٚ پٲوزیو یاد، پتہٕ کرٕ بہٕ سُہ وضاحت۔ عبدالرحمن ابن عوف گوٚو ژھڑیو اتھو مدینہ منورہ، گوٚو نا ژھڑیو اتھو۔ مگر ییٚلہِ عبدالرحمن ابن عوف گُزریو، تۄہہِ چھو پتہ وراثتس کوٗتاہ وق لوٚگ تقسیٖم کرنس؟ گوٚبرۍ میٲنۍ بوٗزِو، اکھ رٮ۪تھ لوٚگ وراثت تقسیٖم کرنس۔ کوٗتاہ؟ یِم خاندارنہِ پتھ کُن ترٛاین مرنہٕ وِزِ ترٛےٚ، خاندارنٮ۪نٕے اوت آو ٲٹھ بوگ حصہٕ، 8-8 لچھ دینار۔ کوٗتاہ، کوٗتاہ؟ یہِ تھٲیزیو یاد، یہِ لگِوٕ بکار گوٚبرۍ میٲنۍ۔ سۄن، تتھ پیٚیہِ انٕنۍ پہلوانن ہٕنٛز جماعت پھٕٹراونہٕ خٲطرٕ۔ تیوٗتاہ اوس سۄن۔ مگر ییٚلہِ یہِ مدینہ شریف گوٚو، أمِس اوس نہٕ کُنے جایہِ مکان تہٕ دُکان۔ أمِس کٔر بٲج وۄٹھ، برٛدرہُڈ، رشتۂ مواخات رسول اکرم صلی اللہ علیہ وسلم۔ کٔمِس سۭتۍ کوٚرنَس؟ تٔمِس اوس ناو سعد بن ربیع۔ کیٛاہ اوسُس ناو؟ سعد بن ربیع رضی اللہ تعالیٰ عنہ۔ فرمونس، یہِ رٔٹۍزٮ۪ن یوٚتام یہِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھِ، توٚتام رٔٹۍزٮ۪ن پننِس گرس منٛز۔ تِم تہِ کِتھۍ ٲسۍ، اللہ تعالیٰ کٔرِن تِمن درجاتن منٛز بُلندی۔ از چھُ واریاہ معاملہٕ، اگر أسۍ تِمن دُعا کرو، حالات روزن ٹھیٖکھٕے کِنہٕ خرابٕے گژھِ؟ خرابٕے گژھِ نا؟ مگر تُہۍ ما بامبرِو تَمہِ سۭتۍ؟ نہ، تُہۍ گٔژھِو نہٕ بامبرٕنۍ کینٛہہ۔ حب الانصار علامت ایمان۔ یِمن سۭتۍ محبت کرُن چھُ ایمانٕچ علامت۔ ییٚمۍ انصٲری بٲے ووٚن پننِس مہاجر بٲیِس، دوٚپنَس، "فِکر وِکر نہ بٔرزِ کینٛہہ، دِنہٕ خٲطرٕ ترٛووُتھ ژےٚ گرٕ بار، دِنہٕ خٲطرٕ ترٛووُتھ ژےٚ وطن۔ اقاسمک مالی نصفین و ازوجک۔" یوٗتاہ مےٚ سوٗزمُت رۄبن مال، وَلہٕ وٕچھو کوٗتاہ چھُ، نٮ۪صٕف گوٚو چون۔ یہِ ہیٚکہِ از تہِ کٔرِتھ کانٛہہ، بلال صٲب ہیٚکہِ کٔرِتھ یا مختار صٲب ہیٚکہِ کٔرِتھ یا شوکت صٲب ہیٚکہِ کٔرِتھ یا بیٚیہِ کانٛہہ میون عزیٖز بلال صٲب ہیٚکہِ کٔرِتھ۔ مال منٛز ہیٚکہِ پننِس بٲیِس مدد کٔرِتھ۔ وَلہٕ سا بہٕ دِمَے یوٚتامَتھ ژےٚ اللہ تعالیٰ دی پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھنُک، توٚتام روز میٲنِس مکانَس منٛز۔ ہیٚکوا کٔرِتھ؟ مگر عجیٖب چھُ، ییٚمہِ ساتہٕ أمۍ ووٚن، مےٚ چھِ گرٕ واجنہِ زٕ، یِم چھَنہٕ کٲنٛسہِ روے ہاوان، مگر ژےٚ وَنَکھ، ییٚمِس ہٲیِو روے۔ ییٚمۍ چھُ اِسلام خٲطرٕ سورُے ترٛوومُت۔ أمِس ہٲیِو بُتھ، یۄس اکھ پسنٛد یِیَس، تٔمِس کُن کٔرۍزِ اِشارٕ تہٕ تٔمِس گوٚو طلاق، عدت گُزرنہٕ پتہٕ کٔرۍزٮ۪ن پننِس نکاحس منٛز۔ دِ دۄشوٕنی نظرہ۔ اگر وۄنۍ کٲشُر آسہِ ہا تہٕ تۄہہِ چھو پتہٕے أسۍ کیٛاہ چھِ کران۔ یہِ چھُ مہاجر۔ أمۍ ووٚن، "بارک اللہ لک فی اہلک و مالک، دلونی الی السوق۔" برکت کٔرِنَے مالس، عیالس پروردگار۔ مےٚ چھُ اکوے احسان چون ضروٗرت، مےٚ وَن بازر کتہِ چھُ لگان، منڈی کتہِ چھِ لگان۔ ژٕ کیٛاہ سا کَرکھ؟" دوٚپنَس، "بہٕ ہسا کَماو پانہٕ۔" دوٚپنَس، "ژےٚ نَے چھُے کِہیٖنۍ ییٚتہِ کارٕبار۔" دوٚپنَس، "اَدٕ چھُنہٕ کِہیٖنۍ، مےٚ چھُ رۄبَس پٮ۪ٹھ توکُل تہٕ بھروسہٕ۔" دوٚپنَس، "بہٕ تُلہٕ ژامَن۔" کیٛاہ تُلہٕ؟ بیٚیہِ گٮ۪و۔ دِمہٕ بازرَس منٛز کرٛٮ۪کھ۔ میٹرک پاس چھُنہ ژوٚٹ رُک، کِنہٕ گریجویشن تہِ کٔرٕن، MA تہِ کوٚرُن۔ پتہٕ چھَس نہٕ دۄن ترٛٮ۪ن ؤرین نوکریہ میلان کینٛہہ تہٕ پتہٕ دپان، مےٚ کٔرۍ وۄنۍ نٮ۪مازن ہٕنٛدۍ تسلہِ۔ مےٚ کٔر گریجویشن تہٕ ترٛٮ۪ن ؤرین بنے نہٕ نوکریہ ووکریہ۔ أمۍ چھُ پوٚرمُت شاید نوکری خٲطرٕ تہٕ پتہٕ چھُ گژھان یہِ ڈپریشنُک شکار۔ پانہٕ کرِ ہا نہٕ کاربارا واربارا کینٛہہ تہٕ گِنٛدِ ہے راتھ کیُتھ آن لاین گیمبلنگ تہٕ یہِ گوٚژھ راتھ کیُتھُے بنُن کیٛاہ؟ کرور پوٚت زینن وول۔ مگر اسلٲمی مزاج، اسلٲمی مزاج دپان عشرۂ مبشرہ، 10 یارِ بہشت۔ یِم الفاظ ٲسِو تُہۍ یاد تھاوان گوٚبرۍ میٲنۍ۔ یِمن زبٲنِ نبوت درٛاو، ابو بکر فی الجنہ و عمر فی الجنہ و عبد الرحمن فی الجنہ۔ یہِ چھُ عشرۂ مبشرہ۔ یہِ چھُ کلس پٮ۪ٹھ تُلان ژامن، بیٚیہِ کیٛاہ تُلان؟ پتہٕ دِوان بازرس منٛز کرٛٮ۪کھ۔ ژامن ہا چھُ لوٗکو، گٮ۪و ہا چھُ لوٗکو۔ کٔرٕن دۄن رٮ۪تن، ترٛٮ۪ن رٮ۪تن، ژورن رٮ۪تن مٔزوٗرۍ۔ زیٖنِن 600 دینار۔ کۭتیاہ زیٖنِن؟ 300 تھٲیِن پننہِ کارٕبار تہٕ گرٕ خٲطرٕ۔ 300 آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، اللہ اکبر۔ دوٚپُن، مےٚ حظ پتہ اسلامس چھِ، جماعتس چھِ ضروٗرت میانہِ مدتٕچ۔ ہتہٕ حظ یِم گٔیہِ 300۔ فرموس، گوٚبُر میون، گرِ کیٛاہ تھووُتھ؟ دوٚپُن، یوٗتاہ تُہنٛدِس خدمتس منٛز ییٖژاہ ہن تھاوُم گرِ کارٕبار خٲطرٕ تہٕ گرٕ پالنہٕ خٲطرٕ۔ خۄش گٔیَس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پننہِ اَتھٕ کماوُن، پننہِ اَتھٕ کماوُن، پننہِ اَتھٕ کارٕبار کرُن، بیکار نہٕ روزُن کینٛہہ۔ خۄش گٔیَس۔ فرموس، بارک اللہ فیما امسکت و بارک اللہ فیما اعطیت۔ یہِ گرِ تھووُتھ، تتھ تہِ کٔرنے برکت پروردگار، یہِ اسہِ نِش اوٚنُتھ، اتھ تہِ کٔرنے برکت پروردگار۔ دیندار نیرِ رب العالمینس پٮ۪ٹھ توکل کٔرِتھ، أمِس گژھِ نہٕ زانٛہہ آسُن وہم و گُمان، مےٚ ترٛایہِ پروردگار۔ دیندارس چھُ دعا دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دیندار چھُ کماوان، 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 تیوٗت کوٚر پروردگارن عطا۔ دپان، دعا زیننٕچ ٲس تٲڑ، بہٕ اوسُس کٔنۍ تھوٚد تُلان تہٕ سۄن اوسُم سوزان پروردگار۔ گوٚبُر میون دیندار، گوٚبرس کوٚر دعا محمد رسول اللہ صلی اللہ علیہ وسلمن، اللہم اکثر مالہ وولدہ وبارک لہ فیما اعطیتہ۔ پروردگار، 10 ؤرین کٔر خدمت انس بن مالک رضی اللہ تعالیٰ عنہ۔ أمۍ سٕنٛز ماجہِ کٔر سختی برداشت، خاندار سُنٛد تہِ ادر برداشت۔ أمۍ اوٚن یہِ گوٚبُر دیٖن ہیٚچھنہٕ خٲطرٕ، دیٖندار بننہٕ خٲطرٕ۔ دیٖندار گوٚبرٕ سٕنٛدِ خٲطرٕ چھُے دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ انس بن مالکس کٔرزِ مالس تہِ برکت، اولادن تہِ برکت، یہِ کینٛژھا سوزیس، تتھ کٔرزٮ۪س برکت عطا۔ تاریخٕکۍ اوراق ییٚلہِ کھنگالن انسان، تاریخ ییٚلہِ پرن انسان، یِہوٚے گوٚو سُہ خۄش قسمت باغہٕ وول، خۄش قسمت مالدار، خۄش قسمت عیال تھاون وول۔ دپان پروردگارن کٔرٕم 100 ؤری علاوٕ عمر عطا۔ کٔژ ؤری؟ عمرے اوت نہٕ کینٛہہ، 110 بٲژن ہُنٛد بہار وٕچھنووُس پروردگارن۔ بہٕ اوسُس 110 بٲژن خاندار۔ کۭتِس؟ نیٚچو، تِہِنٛدۍ نیٚچی، تِہِنٛدۍ نیٚچی۔ اللہ اکبر، اللہ اکبر۔ یہِ کوٗتاہ سمے؟ 110 بٲژ۔ سارنٕے باغہٕ والٮ۪ن اوس باغ دِوان اَکہِ لَٹہِ فصل۔ میٲنِس باغس اوس یُتھ اثر کوٚرمُت أمۍ دُہن۔ گوٚبُر میٲنۍ تھاوان یاد، عزیٖز میٲنۍ تھاوان یاد، میٲنِس باغس اوس ؤریَس منٛز دۄیہِ لَٹہِ فصل سوزان پروردگار۔ بیٚیہِ ہن تہِ تھٲیِو یاد۔ فرماوان صحابو پتہٕ یُس صاحب چھُ ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول، خوابن ہُنٛد تعبیر زانن وول، سُہ کُس چھُ؟ محمد ابن سیرین۔ سٲری پٔرِو رحمت اللہ۔ پتہٕ چھِ سیرت نگار لیکھان، دپان یہِ کیازِ اوس صحابو پتہٕ ساروٕے کھۄتہٕ زیادٕ خوابن ہُنٛد تعبیر زانن وول؟ دپان أمِس تہِ اوس امہِ دُہُک اثر میوٗلمُت۔ کٔمِس؟ محمد ابن سیرین۔ کِتھ پٲٹھۍ؟ سیرین اوس انس بن مالک سٕنٛدٮ۪ن غلامن منٛز۔ اور سٲری مکاتب فکر چھِ ییٚمہِ کتھِ ہٕنٛدۍ دعویدار، غلام چھُ آسان پراپرٹی۔ غلام کیٛاہ چھُ آسان؟ دعا اوس کوٚرمُت انس بن مالکس محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ کینٛہہ ژٕ أمِس عطا کرکھ، تتھ کٔرزٮ۪س برکت عطا۔ امہِ دُعہُک اثر ووت أمۍ سٕنٛدِس غلامس تہِ۔ غلامس زاو نیٚچوٗ سیرینس، تٔمۍ تھوٚو ناو محمد۔ کیٛاہ تھوٚوُن ناو؟ محمد۔ روٗد نہٕ محمدٕے یوت کینٛہہ، محمد بنیو ساروٕے کھۄتہٕ زیادٕ صحابو پتہٕ علمِ تعبیر الرؤیا زانن وول۔ امہِ دُعہُک اثر ووت انس بن مالک سٕنٛدِس غلامس تہِ۔ گوٚبرۍ میٲنۍ تھاوان یاد، سورہ کہف نیران نیران وقت ہیوٚتُن ژیر گژھُن۔ سورہ کہف ییٚلہِ أسۍ پران چھِ، تتہِ چھُ خضر علیہ السلامس تہٕ موسیٰ علیہ الصلوۃ والسلامس پانہٕ ؤنۍ کنورسیشن آمٕژ بیان کرنہٕ، چھَنا آمٕژ کرنہٕ؟ تٔمۍ ووٚن تٔمِس، بہٕ چھُس ژےٚ سۭتۍ یژھان صحبت اختیار کرُن۔ فرمونس، ژٕ ہیٚککھ نہٕ مےٚ سۭتۍ صبر کٔرِتھ کینٛہہ۔ ژےٚ ییٚمہِ کتھِ ہُنٛد علم چھُے نہٕ کینٛہہ، تتھ پٮ۪ٹھ ہیٚککھ نہٕ ژٕ صبر و برداشت کٔرِتھ۔ أمۍ کیٛاہ ووٚنُس؟ ژٕ لبکھ مےٚ صبر کرن والٮ۪ن منٛز۔ پتہٕ چھِ ترٛےٚ واقعہ کٔرمٕتۍ سورہ کہفس منٛز رۄبن بیان۔ اکھ واقعہ چھُ، بستی منٛز ٲسۍ پکان، اتہِ اوس دیوار پیوٚمُت پتھر، یِمو منجاے بستی والٮ۪ن مہمان نوٲزی منٛز کینٛژھا، بستی والیو دیُت نہٕ یِمن کُن توجہ، مگر خضر علیہ السلامن لوگ پتھر پیوٚمُت دیوار کھڑا کرُن۔ موسیٰ علیہ السلامن ووٚنُس، ژٕ ہیٚککھ یِمن امِچ مٔزوٗرۍ تہِ ہٮ۪تھ۔ دوٚپنس، ھذا فراق بینی و بینک، یہِ گوٚو وۄنۍ الٹیمیٹ، وۄنۍ گٔے یہِ ژےٚ تہٕ مےٚ درمیان جُدٲیی بس۔ مگر وۄنۍ وَنے ژےٚ بہٕ یِمن ترٛٮ۪شوٕنی واقعاتن ہُنٛد پس منظر، اَکُے وَنہٕ بہٕ۔ فرمونس، دیوار دیُت مےٚ اَمہِ موٗجوٗب، اَتھ دیوارس تلہٕ کنہِ چھُ خزانہٕ چھُپِتھ۔ کیٛاہ چھُس چھُپِتھ؟ خزانہٕ۔ اگر نہٕ اَتھ دیوار پٮ۪ٹھ روزِ، یِم وٕچھن بستی وٲلۍ، یِم چھِ یتیٖم۔ اَمیُک مطلب گوٚو، یِم ٲسۍ نابالغ۔ یتیٖم کوٚتام چھُ یِوان مُجرا؟ یوٚتام کیٛاہ آسہِ؟ نابالغ۔ یِمن ہٕنٛدِس اَتھ مالس کرن لوٗٹھ۔ بہٕ سوٗزُس رۄبن اَتھ پروٹیکٹ کرنہٕ خٲطرٕ، بہٕ سوٗزُس رۄبن اَتھ سیفٹی بخشنہٕ خٲطرٕ۔ دوٚپنس، کیٛازِ؟ رب العالمیٖنن کیٛازِ تھٲوٕے ژےٚ یہِ ذمہٕ دٲری؟ دوٚپنکھ، یِہُنٛد مول اوس دیٖندار۔ دیٖندارس چھُنہٕ پروردگار ضایع کران، مگر یقیٖن تہٕ پژھ گژھِ آسُن۔ ییٚلہِ أسۍ ؤری کِس ؤریَس بنو، ترجمہٕ یوت کرٕ بہٕ بیان، تلاوت کرن وٲلۍ، وأقم الصلاة، بیٚیہِ کیٛاہ بنو؟ نماز۔ إن الصلاة تنهى عن الفحشاء ولذكر الله۔ ترٛیٚیِم کتھ، اکھ بنو تلاوت کرن وٲلۍ، بیٚیہِ بنو نماز قٲیِم کرن وٲلۍ، بیٚیہِ کیٛاہ بنو؟ ذِکر کرن وٲلۍ۔ بیٚیہِ کیٛاہ بنو؟ ذِکر کرن وٲلۍ۔ ییٚلہِ أسۍ ذِکر کرن وٲلۍ بنو، تیٚلہِ چھِ أسۍ دِتمٕتۍ زِندٕ قرار شریعتن۔ اگر اسہِ ماہِ رمضان گُزرنہٕ پتہٕ ذِکر ترٲو، نماز ترٲو، تلاوت ترٲو، تیٚلہِ چھِ أسۍ مردٕ دِتمٕتۍ شریعتن قرار۔ مےٚ چھِ پوٗرٕ وۄمید تُہۍ سٲری جوان تہٕ میڈیا تھرو یِمن گرن تام سٲنۍ یہِ آواز واتہِ، تِم دِن زِندٕ پنٕنۍ ذات پیش کٔرِتھ انشاءاللہ۔ تِم تھاون تلاوت تہِ جٲری، نماز تہِ جٲری، ذِکر تہِ جٲری۔ اللہ تعالیٰ فرماون، یِم ترٛےٚ عملہٕ کرن وول ہیٚکہِ نہٕ ضایع گٔژھِتھ کینٛہہ، تٔمِس ہیٚکہِ نہٕ کمزوری یِتھ کینٛہہ، تٔمِس ہیٚکہِ نہٕ بے سکوٗنی گٔژھِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ کُنہِ تہِ صوٗرتس اندر پشیمان گٔژھِتھ کینٛہہ، سُہ ہیٚکہِ نہٕ کُنہِ تہِ صوٗرتس اندر پریشان گٔژھِتھ کینٛہہ۔ تٔمِس چھِ پنٕنۍ تایید، پنٕنۍ نصرت شامل تھاون وول ذاتِ پاکہِ حضرت اللہ جل شانہ۔ پروردگارا بوزنہٕ پتہٕ دِ عمل کرنُک توفیق۔ سانٮ۪ن کبیر و صغیر گۄنہن۔